بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا تقبل منا إنك أنت السميع العليم. آمين. حمد و ثنا اللہ تعالیٰ سندس ذات وحدت سزاوار بے عدد درود و سلام بر ذات رسول رحمت علیہ الصلاۃ والسلام. اللہ تعالیٰ سند فضل احسان یم رب العالمین اس مجتمع فرمائی بیاکھ ہفتہ گزرنے پتہ سانی زندگی مز جمعہ کس موقع پہ جمعہ عبادت کرنے کے غرض جمعہ اجر حاصل کرنے کے غرض اس کینچو جمعہ پہ جمعہ کن خطابات اندر صحیح بخاری شریف اندر اک عظیم عنوان خطابات بوزن تو بوزن تم فرمودات تم احادیث مبارکہ یم نبی کریم صلی اللہ علیہ وسلم بیان فرمائمت یم تمن نش ثابت صحیح سندن صحیح روایت. پتمس جمعہ مز صحیح بخاری کتاب الرکاق بے ترتیب گڈنک حدیث مبارک پیش کرن یس عظیم نعمتن متعلق اس بیان فرمومت رسول اللہ صلی اللہ علیہ وسلم کہ اخ مسلمان گسی صحت اس قدر کرن یس امس صحت چھ اللہ تعالی ہن دتمت بے گسی وقت اس قدر کرن یس ام سند خاطر وقت چ نعمت آئے عطا کرن. اس کس جمعہ اندر کرو اس امی کتاب الرکاق اندر
کینژن مخصوصن پیٹھ کتھ یمن ہند تعلق یت مضمونس سۭتۍ چھُ امام بخاری رحمت اللہ علیہ چھِ یژھان اتین سمجھاوٕنۍ قرآن و سنت چہِ روشنی اندر احادیث مبارکہ چہِ روشنی اندر دنیہچ حقیقت کیا چھِ آخرتس مقابل الحمدللہ اسہِ چھِ پتہ دنیا چھُ ناپایدار دنیا چھِ عارضی جاے عارضی روزن واجن جاے اصل زندگی دار القرار یتھ ونان چھِ سۄ چھِ آخرتٕچ زندگی ییٚمہِ ساتہٕ أسۍ بخاری شریف کتاب الرقاقس اندر چھِ دوٚیِم باب وٕچھان امام بخاری رحمت اللہ علیہ چھِ کران بیان باب مسل دنیا فی الآخرہ آخرتس مقابل کیا حقیقت چھِ دنیہٕچ اور تمیُک جواب چھُ قرآن مجید کیو مختلف آیاتو سۭتۍ میلان امہِ پتہٕ یُس زن ترٛیِم باب چھُ امام بخاری رحمت اللہ علیہ جمع کران سُہ چھُ سُہ قولِ نبی صلی اللہ علیہ وسلم سۭتۍ جمع کران یتھ تِمو ناو چھُ تھوٚمُت باب قولِ نبی صلی اللہ علیہ وسلم کُن فی دنیا کا انک غریب او عابر سبیل یہِ چھُ حدیث مبارک اور یمن دۄن بابن ہٕنٛدِس تناظرس منٛز سمجھو أسۍ قرآن کیو نصوصو سۭتۍ احادیث مبارکہ چہِ روشنی منٛز کہِ دنیا کیاہ چھُ دنیہٕچ حقیقت کیاہ چھِ یتھ دُنیاہس أسۍ پتہٕ چھِ لٔگمٕتۍ یُس دُنیا اسہِ پننہِ جایہِ چھُ سمجھمُت سکوٗن و قرارٕ جاے یتھ دُنیاہس پٮ۪ٹھ أسۍ پنٕنۍ سٲرٕے دۄہل تہٕ روتل چھِ فدا کران یُس دُنیا بناونس اندر أسۍ واریاہ جُد جہد چھِ کران کوٗشِش چھِ کران سۄ چھِ اسہِ سارنٕے پتہ أسۍ کیاہ چھِ کران اور یُس یہِ دُنیا چھُ یتھ دُنیاہس منٛز أسۍ روزان چھِ قرآن سُنتن کیاہ ووٚن یتھ دُنیاہس متعلق یہِ دُنیا چھُ کیاہ جواب چھُ یِہوے وما هذه الحیات الدنیا اللہ تعالیٰ کران پننہِ کِتابہِ اندر بیان وما هذه الحیات الدنیا چھنہٕ یہِ دُنیہٕچ زندگی الا لہو ولعب اگر یہِ دُنیہٕچ زندگی چھِ یہِ چھِ صرف کھیل تہٕ تماشا لہو ولعب یہِ دُنیہٕچ زندگی چھِ کھیل کوٗدٕچ زندگی یہِ چھِ اکھ کھیل یہِ چھِ اکھ عارضی تہٕ وقتی زندگی وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيْوَانُ قرآن مجید کران بیان اصل زندگی بقا روزن واجن زندگی سۄ چھِ آخرتٕچ زندگی یتھ قرآن مجید نروُن سورہ آلہس اندر وَالْآخِرَةَ خَيْرٌ وَأَبْقَى آخرت چھِ بہتر زندگی اور یہِ چھِ ابقا باقٕے روزن واجن زندگی یۄس نہٕ زٕہٕے گژھِ ختم یہِ چھُ مختصر جواب امہِ قرآن مجید کیو آیاتو سۭتۍ امہِ ورٲے چھُ قرآن مجیٖدس منٛز متعدد مقاماتن پٮ۪ٹھ رۄبن کٔرمٕژ ییٚمہِ دُنیہٕچ حقیقت بیان بازے ووٚن رب العالمیٖنن اکثر شاین وما الحیات الدنیا الا متاع الغرور دُنیہٕچ زندگی چھو دۄکھُک سامان ییٚمہِ دُنیاہن چھِ واریاہ اِنسان واریاہ سرمایہِ دار دۄکھس منٛز تھٲمٕتۍ اور ییٚمہِ ساتہٕ أسۍ قرآنِ مجیٖد کہِ عام سِپارِ ہُنٛد اکھ لۄکُٹ سورہ شریٖفہ چھِ پران اکثر نٮ۪مازن منٛز امام صٲب پران بسم اللہ الرحمن الرحیم الہاکم التکاثر حتی زرتم المقابر روایتن منٛز چھُ آمُت جنازس اندر اکثر یِم سورہ شریٖفہ یِم قرآنِ مجیٖدٕکۍ آیات پرنہٕ یِوان تِمن منٛز چھُ یہِ سورہ شریٖفہ سورت التکاثر رۄب فرماوان اتھ سورہ شریٖف کِس ابتدٲیی حِصس اندر فرماوان کہِ اے دُنیاہس لول بَرن والیو اے دُنیہِکۍ محب بنن والیو دُنیاہس سۭتۍ محبت کرن والیو بوٗزِو اللہ تعالیٰ سُنٛد فرمان الہاکم التکاثر تُہۍ کٔمۍ چیٖزن تھٲیوٕ دۄکھس اندر
یس یہ زیادہ زیادہ چاہت تہ کران چھو الحاکم التکاثر یس تہ یہ زیادہ زیادہ چاہت چھو زیادہ زیادہ تمہ تہ لالچ چھو کاشر پٹھ ونو ہت گوس آسن میونے یت گوس آسن میونے یت بخاری شریف کتاب الرقاقس میں اک حدیث کورمت جمع امام بخاری رحمت اللہ علیہ سہ بروٹ کن تمیک خلاصہ نبی کریم صلی اللہ علیہ وسلم فرمو اس یہ حب المال تھاون وول مالس ست محبت کرن وول امس یوتاہ مالک محبت آسن اگر امس سن سز اخ وادی یہ دن یہ دپہ بیاکھ وادی کر یعنی یڑ کھس نمس کی تسلح یی نمس کی یہ فرماون محمد صلی اللہ علیہ وسلم اس یہ مالس ست محبت کرن وول ونکن ات فتنس مز آمت اگر امس سن سز اخ وادی یی دن مالس اندر پراپرٹی اندر یہ دپہ بیاکھ وادی کت پنہ قشرس اصطلاحس مز یل اس کت تو یہ حدیث سمجھو تھی وچو دینس اندر اخ عظیم مسل اس زن وراثت مسل اکس انسانس رب العالمین پن یاری کرم مگر تیل تہ یہ وراثت کس معاملس اندر پن کردار کمزور ہاون بازے پن کورین ہز وراثت کھیت پن گھر برنچ کوشش کرن پنن بینن ہز وراثت ہڑپ کرت پن گھر برنچ کوشش کرن حالانکہ گھر چس رب العالمین سوزمت آسان مگر اس یہ وراثت مسل قرآن مجیدن سورہ نساس مز کورمت بیان مما قل منہ او کثر چاہے سے پراپرٹی پن کم آسیا یا زیادہ آسیا سہ ہیکھ نہ کانسی انسانس وراثت ہڑپ کرت غرض بوس عرض کر رب فرماون یمہ دنیاہچ حقیقت اس یہ دنیاس اندر دنیا پرست بنیومت دنیاک چاہن وول بنیومت یمس باسن شاید یہ دنیا ہمیشہ روزن واجن جائے مگر اے نادان انسان اے دنیا پرست انسان آخرت تھو خیال آخرت تھو خیال قبر ہن تھو خیال موت تھو خیال الحاکم متکاثر اس یہ زیادہ زیادہ سے کثرت چاہت تاون ہت گوس آسن میون یہ گوس آسن میون اخ وادی آئی دن بفرمود رسول صلی اللہ علیہ وسلم بیاکھ وادی کر میلے لچھ انکم آئی رتس زلش کر واتین اللہ تعالی ہس منگ رزق رزق آسن ضروری مال و دولت آسن ضروری مگر رب العالمینس منگ تیوتا یوتا سے ضروریات زندگی مز آسی ضرورت الحاکم التکاثر اس یہ زیادہ زیادہ حاصل کرنے سے چاہت ام چیزن بہکوک ام چیزن تھوک دور اللہ تعالیٰ سند رحمت نش عباداتو نش دین اسلامک محبت پنس پانس مز پید کرن نش کوتام تھونک دوکھس مز حتی زرتم المقابر یوتام ٹھے قبر ہن زیارت کر یعنی یوتام ٹھے موت میلن پتہ قبر مز دراؤن یوتام ٹھے موت آئی توتان لجے نہ پائی یہ مال مہ مے دوکھس مز تھاون یہ مثال اس وچمت شخصن بنو مکان ترے پور مکان بنوون ام پت کرنس ڈون پینل ام پت لگنس ماربل ام پت کرنس اعلی قسم فٹنگ ام پت ترنس اعلی قسم قالین تو فرش فروش اور کھ کمی تھون ات مکانس اندر ون اسس پن کھور تراون ات مکانس اندر ام موتک حقیقت دتس نا ات مکانس اندر کھور ثان کی ام پت یل گزرو لوگ افسوس کھان دپان شخصن کرے یہ کوشش شداد سن مثال ہے یت پہ تاریخس مجھ موجود یم جنت بنایا شخصن کرے یہ کوشش مگر پان وچن نا یت پہ نا ہندس مرنس پہ واہ ویلا کر دپان مے نظ ام سی مرن پھیران مے مود مول مے پھیران مے مرہے مول مرن چھ سارے
یہ پنو کنو پتہ تک بوزان مے پھیرن ون وچھے آرام مگر ون دتس نو پروردگارن وچھن ام شخصن بنو مکان ون اسس کھور چان اوڑ مگر موتک حقیقت دتس نو کھور چان کہین ام پتہ ون درد مند انسانو توتہ چانی ہن ون ام سنز ڈیڈ باڈی ات مکانس اندر ات چھ بوڑ باتھ روم آمت تیار کرن تتی ہس غسل غسل میت تہو پتہ سون عقید عقیدس مجھ کمزوری زیادہ لبن اور گرکیو روزن والیو مال سندیو اولادو وون دوپک نسا ونچا نئیس مکانس مز گوڑنیتھی میت کرن داخل نبر کن چھ اس پرون آخ کمر تچ باتھ روم تت مز دی ہوز غسل یت نئیس مکانس مز نہ مرن پتہ داخل کی کس لیے آپ کما رہے اس دنیا چھو کماون چھو ضروری مگر کمہ خاطر دنیا من روزن پتہ آخرت تیار کرنے خاطر اگر چیت کمائے سو کماو ام موجوب دپ مے دنیا من روزت آخرت کرن تیار مے قبرے ہند ساز و سامان کرن تیار مے جنت زینن باقی دنیا یت کرن بدل لوک عش یت کرن بدل لوک آرام یہ مثال چھ ساس بد پنہ سوسائٹی اندر موجود نبی کریم صلی اللہ علیہ وسلم سن حدیث مبارک اس امام بخاری رحمت اللہ علیہ انن کتاب الرقاق کس تریمس بابس اندر اور ناوی تھون بابس باب قول النبی صلی اللہ علیہ وسلم کن فی دنیا کا انک غریب او عابر سبیل یعنی نبی صلی اللہ علیہ وسلم سن یہ فرمان دنیا من روزیو اجنبی انسان سند پٹھ یا دنیا من روزیو تت پٹھ یت پٹھ کا انسان وج چھ آسن پکن یہ تکبر ترو دماغو مز کڑو یہ نبر ہت مون یت مون کانس مالک تکبر کانس پراپرٹی ہند امیری ہند بوڑ آسن تکبر تکبر کرن چھن بندس شایا نشان متکبر چھ اللہ تعالی سند صفت متکبر چھ اللہ تعالی سند صفت یعنی بڑائی حاصل کرن بڑائی ہند اظہار کرن بوڑ چھ صرف حضرت اللہ جل شان بندہ شب نہ تکبر کرن بندہ شب نہ پن پان بوڑ بنا یت سماجس مجھ ونکن تکبر فتن یون لبن یت لوک تکبرن کھمت یت لوک فخر غرورن کھمت یت لوک گمنڈن کھمت تمس بی سند ہتہ بن وسن اے انسان وقت کی مسلمان نبی کائنات صلی اللہ علیہ وسلم سند امتی اگر ث پز پٹ تہد امتی شوق نرمی ہند کردار کر پید کتاب الرقاقک معنی گو نرمی کا کردار نرمی اپناو نرم پٹ پک یت زمینس پہ یل تہ سورہ فرقانس اندر پڑو واریا آیات آخری رکوس اندر رب العالمین چھ پنن بندن تک ناو کورمت عباد الرحمن عباد الرحمن تہ پڑھو گرے قرآن ازو سمجھت پڑھ اللہ تعالیٰ فرمو وعباد الرحمن الذین یمشون علی الارض ہونا وإذا خاطبهم الجاهلون قالوا سلاما ربن فرمو عباد الرحمن رحمان سن بند تمن چھ صفات تمن چھ کوالٹیز تم صفات اپنا پتہ گھن تم جنت داخل کاشر پاٹ ونو اس دپن کا انسان اگر ملازم آس لاگن کن فیکٹری مز کم کرنے خاطر ایڈجسٹ کرن پتہ فیکٹری ہند ماہر ونان امی ڈپارٹمنٹک ماہر ونان یہ انسان ہے تیلی ات ملازمت کرت یل امس اندر یم صفات آسن کوالیفیکیشن تہ گھس آسن ایکسپیرینس تہ گھس آسن باقی مہارت تہ گھس آسن چاقو چوبن تہ گھس آسن تیلی ہیکی یت فیکٹری اندر کم کرت رب العالمین جنتس واتن خاطر عباد الرحمن ہند کی صفت کرمت مقرر ربن چھ دوپمت یمس میانس بندس یم یم صفت آسن تیل ہک سہ میانس جنتس مز داخل نت نت ہک نت کی تم صفات منو ان شاء اللہ آئندہ گوڈنکی صفت کو ربن بیان و عباد الرحمن الذین یمشون علی الارض ہونا میانین بندن رحمان سندین بندن چھ گوڈنک صفت یل تم زمین پہ چھ پکن تم چھن تکبران قدم تلن کی تم چھن نرمی ہند قدم تلن یہ چھ اڑین لوکن سلام کرن تم چھ کرن یہ کل سے
تمن چھن تکبر دیون وعلیکم سلام تہ کرنے کی تکبرن چھ تمن تیژ گٹ واجمز تمن چھن زیوی فورن وعلیکم السلام تہ کہین تم چھ گردن سیت کرن اشار کم چیزک تکبر من انسان رب فرماون سارنی انسانن بڑ چھا لکٹ چھا انتم الفقراء الی اللہ تہ چھو منش فقیر تی فرماو رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری حدیث نمبر 64 حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہما کرن بیان فرماون اخذ رسول اللہ صلی اللہ علیہ وسلم بمن کی بھی ایک دو تھو میں پنن دست مبارک پھیکس پیٹ حضرت رسول اکرم صلی اللہ علیہ وسلم عبداللہ ابن عمر کرن بیان ام حدیث سے یہ گڈنک نقطہ نیران زیوٹھ اگر لکٹس نصیحت کرے سو گھس تمس بڑ پیارا اندازس من نصیحت کر طریق کیا گھس سو اپناو عبداللہ بن عمر کرن بیان پن دچھن دستی مبارک تھوم پھیکس پیٹ رسول رحمت علیہ الصلات والسلام قال ام پہ فرمو ہم اے ابن عمر یاسی اللہ کڑ بچہ تم ساتھ عبداللہ بن عمر کن فی دنیا کانک غریب دنیا ہس مز روزی غریب سند پٹ غریب کیا گو غریب گو نا یمس نا اتن چھن غریب نش مراد عام غریب غریب نش چھ اتن مراد اجنبی اجنبی دپت گو یہ سمجھ کہ بچھس یت دنیا ہس مز کیژن دہن ہند مہمان یہ چھ کیژن دہن ہن زندگی امی طریق روز دنیا ہس اندر او عابر سبیل یا ات پٹ روز دنیا ہس اندر زن چھ انسان واتی پکان انسان چھ واتی پکان سری نگر ووت وت پکان گاڑ مز یا بائکہ پہ یا پیدل کن پہ امس پتہ یم باغ مز بہ ونکن پکان چھس مے چھ یت باغس مز ہمیشہ روزن یم سڑکہ کن بہ ونکن گاڑ مز پکان چھس مے چھ ہمیشہ سڑکہ پہ روزن کی مے چلتا ہوا راستہ مین منزل چھن یہ کی مین منزل چھ بدل کی تھام تی فرمو ہس اتھے پہ روز دنیا اندر یم دنیا مز ٹکت روزک پہ دپک یہ بنگلہ تہ مون ہو گاڑ تہ مین یہ باغ تہ مون یہ سوری پراپرٹی مین چون چھ کہین چھک چلتا ہوا مہمان چھک اجنبی انسان امی طریق روز دنیا اندر وکان ابن عمر رضی اللہ تعالی عنہ یقول ام پہ فرماون پان امتس پن طرف نصیحت حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہ سہ نصیحت تہ تہ مے سہ نصیحت بوزت نیرو آز جمعہ نماز پٹھ فرماون اے میانہ طرف یہ نصیحت بوزن والے مسلمان ابن عمر سز نصیحت ات ونو اتن ون حدیث موقوف اس حدیث یس کت صحابی پن طرف ون محدثین کرامو دوتمت یہ گو موقوف حدیث ون عبداللہ بن عمر پن طرف ونان بوزو نصیحت کیا کرن فرماون اذا امسیت فلا تنتظر الصباح اے دنیا مز مالس ست محبت کرن والے تکبرچ روش اختیار کرن والے حسدک نار دلس مز